من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم مصطفى محمد. اللهم صل على محمد وآل محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين. ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم سيما الحاضرين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. قال الله تبارك وتعالى في كتابه: أعوذ بالله من الشيطان اللعين الرجيم. ويطعمون الطعام على حبه مسكينا ويتيما وأسيرا. إنما نطعمكم لوجه الله لا نريد منكم جزاء ولا شكورا. صدق الله العلي العظيم. اللهم صل على محمد وآل محمد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. خداوند متعال تھٲیِن یہِ ایام فاطمہ ہٕنٛز عزادٲری اَسہِ قبوٗل۔ اَسہِ کٔرِن باشیعیان فاطمہ زہرا مشہوٗر۔ دُنیہُک تقاضہٕ چھُ یہِ کہِ یِم یور یِن، تِمن چھِ پنٕنۍ کٲم کرٕنۍ تہٕ ییٚمہِ دُنیا منٛز چھُ نیرُن۔ تہٕ سَے چھِ کرٕنۍ، ییٖتِس کالس أسۍ یَتھ دُنیاہس منٛز ٲسۍ، أسۍ گژھو تِم کامہِ انجام دِنۍ کہِ یوٚت اَسہِ گژھُن چھُ، سُہ دُنیا گژھِ سانہِ خٲطرٕ آباد گژھُن۔ تہٕ بیٚیہِ ییٚلہِ ییٚمہِ دُنیا منٛز نیرو، تہٕ کم سے کم ییٚمہِ دُنیہٕکۍ لُکھ تہِ گژھن اَسہِ یاد تھاوٕنۍ۔ تہٕ یہِ رِشتہٕ گژھِ ہمیشہِ قٲیِم روزُن۔ تہٕ خداوندِ متعالن یۄس اَسہِ یہِ نعمت دِژمٕژ چھِ ائمہ اطہارن ہٕنٛز، یہِ محبت اہلِ بیت علیہم السلام، یہِ چھُ اکھ بوٚڑ اکھ وسیٖلہ اکھ کہِ انشاءاللہ اکھ گژھِ سُہ خانہٕ تہِ اَسہِ آباد، تہٕ بیٚیہِ چھِ أسۍ روزان مرتبط اَتھ منٛز۔ معموٗلاً چھِ أسۍ تمام مجالسن منٛز تِمن افرادن یاد کران یِم اَسہِ سۭتۍ یِمن مجلسن منٛز ٲسۍ، آز چھِنہٕ کِہیٖنۍ۔ حالانکہ اَسہِ تہِ چھُ یقیٖن کہِ آز چھِ أسۍ، شاید پگاہ آسو نہٕ أسۍ۔ یِم پَرُس ایام فاطمیَن منٛز، یِمن مجلسن منٛز، حضرت زہرا سلام اللہ علیہا سٕنٛدٮ۪ن مجلسن منٛز یِوان ٲسۍ، عزادٲری کران ٲسۍ، تہٕ انشاءاللہ اُمید تھاوو آز آسن در سایہِ ردائے زہرا انشاءاللہ تَتھ دُنیاہَس منٛز۔ یِم تہِ ٲسۍ، کُلن حلال۔ ییٚتنَس یَتھ مسجدِ ہمسایہِ حاجی علی محمد ملک صٲب، یِم ٲسۍ آسان ییٚتنَس، سَنٛز ٲسۍ کران، سَے ٲسۍ کران، تلاش ٲسۍ کران کہِ یِم تہِ محبیٖنِ حضرت زہرا یِن، تِم گٔژھۍ عزادٲری کرٕنۍ۔ تِم گٔے ییٚمہِ دُنیا۔ یَتھ ممبر کِس کھوٗرِس تل اوس آسان اکھ مومنہ بِہِتھ، قاسم موج، گرندُک یِم آسان ٲسۍ، تِم تہِ گٔے ییٚمہِ دُنیا۔ ذاکرِ سید الشہداء، ییٚمِس أسۍ وَنان چھِ ماسٹر جی، غلام حسن ماسٹر جی، تِم تہِ گٔے ییٚمہِ دُنیا۔ بیٚمنِس منٛز ٲسۍ کینٛہہ عاشقانِ آلِ محمد، تِم تہِ گٔے۔ باقین جاین یِمو نہٕ آز ایام فاطمیہ اَسہِ سۭتۍ گُزٲرۍ، خدا کٔرِن تِمن محشوٗر با غلامانِ حضرت فاطمہ زہرا۔ آغا صٲبنہِ علوِ درجات خٲطرٕ تہٕ یِمن مومنن یِم ییٚمہِ دُنیا گٔے، بیٚیہِ کُلہِ جہان کٮ۪ن مومنن یِم ییٚمہِ دُنیا گٔے، تِہنٛدِ مغفرت تہٕ رحمت تہٕ علوِ درجات خٲطرٕ بآواز بلند صلوات۔ اللهم صل على محمد وآل محمد۔ اُمید تھاوو سانہِ دٔسۍ تہِ گژھن تِم کامہِ یتھ دُنیاہس منٛز یِنہِ کہِ ییٚلہِ أسۍ ییٚمہِ دُنیا نیرو، یِتھٮ۪ن عظیٖم مجلسن منٛز گژھِ کانٛہہ سانہِ ناوٕ تہِ صلواتھا سوزُن۔ بِلاخرے أسۍ تہِ چھِ محتاج یِمن چیٖزن ہٕنٛدۍ۔ یہِ ترٛیٚیِم مجلس یُس ایامِ فاطمیہ منٛز أسۍ ییٚتہِ مناوان چھِ، یِتھ کٔنۍ تۄہہِ سارنٕے معلوٗم چھُ کہِ یُس برکت تہٕ نعمت اسہِ محبت اہل بیتن ہٕنٛز چھِ، تہٕ یہِ چھِ اسہِ مجبوٗر کران گرو منٛز نیرنس، کم حالات آسن، کیٛاہ آسن، أسۍ چھِ سورُے سُہ یک طرفہٕ تراوان، پتہٕ چھِ یِم مجالس برگزار کران۔ تہٕ یہِ ایامِ فاطمیہ چھُ وٕنکیٚس تقریباً پوٗرٕ عالمِ تشیعس منٛز بڑٕ احترام سان یِوان مناونہٕ۔ بیٚیہِ نہٕ فقط یِمنٕے دۄن ترٛٮ۪ن دۄہن، بلکہِ 20 دۄہن، کہِ اکھ قوما چھُ یہِ ارادٕ کٔرِتھ کہِ أسۍ پرزناوناوون، أسۍ ونو دُنیاہس کہِ پیغمبرس ٲس اکھ کورا اکھ، یۄس زمانن پردن تل تھٲو۔ أسۍ چھِ درٛامٕتۍ تِم پردٕ تُلنہِ۔ أسۍ چھِ درٛامٕتۍ درست دُنیاہس یہِ ہاونہِ کہِ مکتبِ نبوت منٛز یِم بہتریٖن انسان آے، تِم کم چھِ۔ تہٕ بیٛاکھ تعبیٖر اگر أسۍ کرو، أسۍ چھِ أزکِس فکرِ تہٕ أزکِس نظامس سۭتۍ درٛامٕتۍ جنگ کرنہِ۔ جنگ کتھ پٮ۪ٹھ چھُ؟ یہِ أزِچ تفکر، یہِ أزیُک نظام، یُس أکِس زنانہِ ترقی ہٕنٛدِس ناوس پٮ۪ٹھ ذلیل کران چھُ۔ أسۍ چھِ تتھ نظامس سۭتۍ درٛامٕتۍ جنگ کرنہِ تہٕ اکھ رہبر تہٕ اکھ الگو پیش کرنہِ کہِ یُس تمام ترقین ہٕنٛدۍ منٲزِل طے کٔرِتھ سۄ عفت، سُہ آبروٗ تہٕ سُہ عزت برقرار تھاوان چھُ۔ دُنیا چھُ ونان، نہ، وٕنکیٚس ہسا چھِ زنان مظلوٗم، لذا یہِ زنان چھِ، أمِس کیٛاہ چھُ اَسہِ کرُن؟ أمِس چھِ اَسہِ آزٲدی دِنۍ، یہِ چھِ اَسہِ آزاد کرٕنۍ، أمِس چھِ اَسہِ حق دِنۍ، أمِس چھِ اَسہِ حقوٗق دِنۍ، یِم ہسا أمِس مردو تہٕ مردن ہٕنٛدِ بنٲومٕتۍ نظامو سلب کٔرمٕتۍ چھِ۔ تہٕ برونٛٹھ کنہِ چھِ أسۍ تراوان تِمن ہٕنٛدۍ نموٗنہٕ، یِم تُہۍ یِمن کِتابن منٛز وٕچھان چھِو کہِ یہِ ہسا چھو تۄہہِ زنان، یہِ ہسا چھو تۄہہِ الگو، یہِ ہسا چھو تۄہہِ نموٗنہٕ۔ أسۍ چھِ، مٲنۍتو، اورٕ چھُ سہلابا اکھ پکان، عظیٖم سہلابا چھُ۔ أسۍ چھِ یہِ ایامِ فاطمیَس منٛز یہِ علم تُلان، یہِ تُہۍ ونان چھِو، یہِ چھُ اپُز۔ یہِ چھُ اپُز۔ اسہِ نِش تہِ چھِ اکھ نظریہ، اسہِ نِش تہِ چھِ اکھ تھیوریا اکھ کہِ زنان گٔژھ پٔزۍ پٲٹھۍ مظلوٗم گژھِ نہٕ یہِ گژھٕنۍ کینٛہہ، یہِ گژھِ آزاد روزٕنۍ، أمِس چھُ اکھ مقام۔ مگر یہِ یِتھ کٔنۍ تُہۍ ونان چھِو، تِتھ کٔنۍ چھُنہٕ کینٛہہ۔ تَمہِ پتہٕ چھِ تِم ونان، تُہُنٛد الگو کُس سا چھُ؟ أسۍ چھِ ونان جناب زہرا سلام۔ چوٗنٛکہِ یِتھ کٔنۍ عرض کوٚرُم، أمِس شخصیت پٮ۪ٹھ چھِ ہم وۄپرو، ہم پننیو پردٕ ترٲومٕتۍ، ہم دُشمنو، ہم دوستو چھِ یہِ چھُپٲومٕژ۔ یا چھکھ تِتھ کٔنۍ پیش کٔرمٕژ کہِ یہِ روٗز محدوٗد، یہِ روٗز محدوٗد۔ تہٕ ضروٗرت چھِ وٕنکیٚس، چوٗنٛکہِ یِمن مجلسن منٛز تہِ کوٚر عرض، علماء چھِ بہتریٖن تعابیٖرن منٛز یہِ فرماوان، وٕنکیُک یُس زمانہٕ چھُ، جنگ چھُ تفکراتن۔ تُہۍ ییٚتہِ نَس بِہِتھ چھِو، ظٲہِرن چھِو تُہۍ أکِس اکھ مسجد منٛز، یہِ مسجد چھِ بڈگٲمِس منٛز، بیٚیہِ جایہِ تہِ چھِ یِتھَے کٔنۍ مجلس چلان، بیٚیہِ جایہِ تہِ چھِ یِتھَے کٔنۍ مجلس چلان۔ أسۍ چھِ أکِس مکانس منٛز بِہِتھ، ظٲہِرن نہ چھِ کٲنٛسہِ أسۍ آزار واتناوان، نہ چھِ أسۍ کانٛہہ تِژھ کٲمہ کران کہِ اَسہِ واتنایہِ کانٛہہ آزار۔ مگر أزکِس زمانس منٛز چھِ آسان یہِ فِکرِ غلط۔ یُس تُہُنٛد ییٚتہِ سَمُن چھُ بنامِ حضرت زہرا سلام اللہ علیہا، خوب، یہِ چھُنہٕ ژھۄپہٕ کٔرِتھ بِہِو تُہۍ ییٚتنَس تہٕ آیِو تُہۍ، نہ۔ یہِ تُہُنٛد ییٚتنَس سَمُن، تُہٕنٛزٕ مرثی پرنہِ، تُہُنٛد مواعظٕ بوزُن، تُہُنٛد وَدُن، یہِ چھُ سورُے اَکہِ طریٖقُک جنگ۔ تُہۍ چھِو اَکہِ تفکرٕکۍ پیروکار، تُہۍ چھِو اَکہِ آیڈیالجی ہٕنٛدۍ پیروکار، تُہۍ چھِو سَمیمٕتۍ أکِس جایہِ، أکِس شخصہٕ سٕنٛز ذِکر کرنہِ، یۄس اَمہِ تفکرٕچ سردار چھِ۔ تہٕ قۄدرتی کتھا، یِم اورٕ چھِ، تِم چھِ اتھ تفکرس مُخٲلِف، یِم چھِ مُخٲلِف۔ تہٕ نتیٖجتاً تُہۍ چھِو أکِس سنگرس منٛز بِہِتھ۔ تُہۍ چھِو أکِس تتھ سنگرس منٛز بِہِتھ، یپٲرۍ تۄہہِ اورٕ دُشمن چھُو۔ تہٕ تُہۍ چھِو خانہ خواہ کہِ جنگس منٛز مُبتلا گٔمٕتۍ۔ تُہۍ مٲنۍتو یا متہٕ مٲنۍتو، اَکٲے وَتھ چھِ اَمہِ جنگہٕ نِش بچنٕچ۔ سُہ چھُ یہِ کہِ أسۍ کرو اظہار، أسۍ کرو اقرار، أسۍ کرو اعلان کہِ اَسہِ نسا چھُنہٕ اَتھ دیٖنس سۭتۍ کانٛہہ واسطہٕ۔ بس۔ پتہٕ چھُنہٕ مسلہٕ، تُہۍ أکِس جایہِ 10 نفر سٔمتو یا 10 لچھ نفر سٔمتو، مسلہٕ چھُنہٕ کینٛہہ۔ تُہۍ کٔرِو نسا، اَسہِ نسا چھُنہٕ یہِ دیٖن مانان کِہیٖنۍ۔ خوب، ییٚمہِ ساتہٕ نہٕ دیٖن اَسہِ مون، حضرت زہرا سلام اللہ علیہا چھَنہٕ پتہٕ کانٛہہ عظیٖم شخصیتا، چوٗنٛکہِ یِتھ کٔنۍ اوترٕ پٮ۪ٹھ تہِ کوٚرُم عرض کہِ یِم شخصیات چھِ اَسہِ دیٖنہٕ سۭتۍ، یعنی حضرت زہراہس یُس مرتبہ چھُ، یُس عظمت چھُ، سۄ کَمہِ سۭتۍ چھِ؟ سۄ چھِ اسلام سۭتۍ۔ ہو، ییٚمہِ ساتہٕ أسۍ أتھۍ اِنکار کرو، أسۍ گٔے خلاص، اَسہِ ہسا چھُنہٕ وۄنۍ ضوٚرتھ کِہیٖنۍ۔ وۄنۍ اگر أسۍ اَتھ دیٖنس منٛز آے، دیٖندار بنے تہٕ نۄمن شخصیتن ہُنٛد ذِکر بیٖٹھۍ کرنہِ۔ مطلب، دیٖندار تہِ چھِ زٕ طبقہٕ، اکھ چھُ دَپان، ہے، وۄنۍ کَتھ چھُ اَسہِ تباہی تُلُن تہٕ وۄنۍ کَتھ چھُ ٹایمٕے ضایع کَرُن، بیٚہمو پننٮ۪ن پننٮ۪ن گرن منٛز۔ حالانکہ تِم تہِ چھِ اکھ خطرٕ، چھِ تِم تہِ، تِم تہِ چھِ أکِس خاموش جنگس منٛز مُبتلا گٔمٕتۍ، مگر تِم چھِ وۄنۍ پنُن پان خۄش کٔرِتھ کہِ أسۍ چھِنہٕ یِمن مجالسن منٛز اژان ییٚتنس یِم ذِکر گژھان، لہذا چھِنہٕ أسۍ نظرن تل یِوان کینٛہہ۔ تِم چھِ وۄتھان تہٕ نیران۔ بیٛاکھ تعبیٖر ہٮ۪کو ؤنِتھ کہِ تِمن چھُنہٕ یوٗتاہ ایٖمان قوی کینٛہہ کہِ اگر أسۍ کُنہِ جنگس منٛز مُبتلا گٔے، اگر أسۍ کُنہِ مُشکِلاتس منٛز مُبتلا گٔے، اگر أسۍ کُنہِ بلایہِ منٛز مُبتلا گٔے، أسۍ ہٮ۪کو امہِ بلایہِ منٛزٕ کامیاب واپس نیٖرِتھ۔ وۄنۍ یِم گرو منٛز درٛاے، بِلاخرہ تُہۍ چھِو مُختٔلِف علاقو پٮ۪ٹھ یور آمٕتۍ۔ سردی چھُ، موسم چھُ سرد، کیٛاہ پتہ ییٚتہِ نیرِ شیٖن آسہِ ہا، کیٛاہ آسہِ ہا۔ یَتھ چھِ پَنٕنۍ تقاضہٕ بِلاخرہ۔ بُزرگ وار چھِ، مریض چھِ، مگر ساروِیو ترٛوو، آے سَمے ییٚتنَس حضرت زہرا سٕنٛز مجلس گژھان۔ یِم آیہِ نظرن تل۔ یِم آیہِ نظرن تل۔ یہِ چھُ سُہ لشکرا یۄس گرِ درٛایہِ۔ وۄنۍ درٛاے، وٲتۍ مٲدانس منٛز۔ اَتہِ دَپان، ہے، وۄنۍ ہسا گوٚژھ نہٕ اَسہِ لایُن کٕہٕنۍ۔ یِمن دَپان، بہتر اوسوٕ تیٚلہِ نٮ۪بر کیٛازِ درٛایِو؟ خب، وۄنۍ اگر تُہۍ اَتھ، حالانکہ یہِ چھُنہٕ جنگ، اَمِکۍ ہتھیار چھِنہٕ گن تہٕ شمشیرٕ، اَمِکۍ ہتھیار چھِ تُہنٛز فکر، تُہنٛز آیڈیالجی، تُہُنٛد عقیٖدٕ۔ کہِ تُہۍ سمیو، تُہۍ آیِو نظرن تل، اہن سا، فلٲنۍ جایہِ سمے مکتب تشیعٕکۍ پیروکار أکِس خاص شخصہٕ سٕنٛز ذِکر کران۔ أمِس چھُ پنُن اکھ سٹینڈ اکھ، أمِس چھُ پنُن اکھ، نۄم، أسۍ یِم یور آے، أسۍ چھِ تایید کران یُس حضرت زہرا سلام اللہ علیہن پنُن موقف تھوو، أسۍ چھِ تٔتھۍ موقفس سۭتۍ۔ تہٕ قۄدرتی کتھا، مثلاً اگر أسۍ یِتھ کٔنۍ اوترٕ تہِ کوٚرُم عرض کہِ اگر أسۍ یہِ ونو، جناب زہرا سُنٛد یہِ رٮ۪وایت ونو کہِ جناب زہرا چھِ فرماوان کہِ بہتریٖن زنان گٔے سۄ، ییٚمِس نہٕ نامحرم وٕچھِ تہٕ یۄس نہٕ نامحرمس وٕچھِ۔ یہِ کیٛاہ چھُ؟ یہِ ما چھِ کتھ؟ یہِ چھُ حضرت زہرا سُنٛد اکھ موقف اکھ۔ خب، أسۍ آے، اَسہِ کیٛاہ چھُ؟ یہِ چھُنہٕ زنان، یعنی حضرت زہرا چھُنہٕ اَکوے طرف وَنان کینٛہہ، ییٚمِس نہٕ نامحرم وٕچھ۔ خب، اَسہِ پٮ۪ٹھ چھِ اکھ ذِمہٕ دٲری گژھان عٲیِد کہِ اَسہِ پَزِ نہٕ نامحرمس کُن نظر کَرٕنۍ کِہیٖنۍ۔ یہِ چھُ اکھ موقف، حالانکہ بہٕ وَنہٕ مثال۔ أسۍ آے یور، أسۍ چھِ وَنان، یا زہرا، یہِ ژےٚ موقف چھُ، أسۍ چھِ تتھ سۭتۍ۔ یورٕ چھُ بیٛاکھ اکھ فکرا اکھ کہِ نہ، امیُک مطلب گوٚوا تُہۍ چھِو وۄنۍ زنان تھاوان پردن منٛز بنٛد کہِ یہِ نیرِ نہٕ نٮ۪بر، أمۍ سٕنٛز استعداد، أمۍ سٕنٛز قٲبلیت، یہِ کٔرِو تُہۍ سٲرٕے خراب۔ در حال کہِ یہِ چھُنہٕ حضرت زہرا سُنٛد قول، یعنی یہِ چھَنہٕ سۄ یژھان۔ ییٚلہِ أسۍ پننہِ زندگی پٮ۪ٹھ چھِ نظر ترٛاوان، سۄ چھِ میدانسٕے منٛز۔ مگر یِم چھِ اَتھ یِتھ کٔنۍ پیش کران۔ پتہٕ کیٛاہ چھِ یِم دِوان نُسخہٕ؟ دَپان چھِ، وٕچھ سا ہے صنفِ زنان، تُہۍ ہسا چھِو یِم حضرت زہرا سٕنٛدِس ناوس پٮ۪ٹھ یژھان قتل کرُن، ختم کرُن۔ یِم چھِنہٕ یژھان تُہۍ گٔژھِو مٲدانس منٛز یِنۍ، یِم چھِنہٕ یژھان تُہۍ گٔژھِو ادارن منٛز، یِم چھِنہٕ یژھان تُہۍ گٔژھِو تعلیٖمی مراکزن منٛز یِنۍ، تاکہِ یُس تُہنٛز استعداد چھِ، کہِ أسۍ وٕچھان چھِ وٕنکیٚس ییٚلہِ رِزلٹ نیران چھِ، تتہِ چھِ آسان سرس کم، لڑکہٕ بِچٲرۍ چھِ آسان پتہٕ پتہٕ پکان۔ ہو، یہِ استعداد یُس دُنیا ہیٚکہِ پکنٲیِتھ، بٔڑۍ بٔڑۍ علمی نظریات ہیٚکہِ پیش کٔرِتھ، نۄم ہسا چھُ تۄہہِ خلاف، دپان چھُ تُہۍ بِہِو گرِ۔ یِم چھِ اورٕ اکھ نظریہ دِوان کہِ نہ، زنان چھِ آزاد، أمِس کیازِ چھُ پان ولُن، أمِس کیازِ چھُ پان ژوٗرِ تھاوُن، أمِس کیازِ چھُ نامحرمس کُن، یہِ ہسا چھُ آزاد۔ خۄدایَن چھِ أمِس خوٗبصوٗرتی دِژمٕژ، یہِ چھِ خلق گٔمٕژ خوٗبصوٗرتی۔ خوٗبصوٗرتی کتھ لگہِ أمِس پردس تل؟ یہِ ہسا گٔژھ پننہِ خوٗبصوٗرتی نُمٲیش تہِ کرٕنۍ۔ وۄنۍ ییٚلہِ یِم زٕ تفکر لڑان چھِ، أڑۍ چھِ تِم یِم ادعا کران چھِ، أسۍ ہسا چھِ ییٚمہِ تفکرٕکۍ علم بردار، أڑۍ چھِ یِم ادعا دعویٰ کران چھِ، أسۍ چھِ ییٚمہِ تفکرٕکۍ علم بردار۔ یِم زٕ چھِ پانہٕ ؤنۍ ٹکراوان۔ وۄنۍ کُس گژھِ کامیاب؟ ییٚمِس صحیح معنان منٛز پنُن تفکر تگہِ برونٛٹھ کُن ترٛاوُن، پنُن نظریہ تگٮ۪س برونٛٹھ کُن ترٛاوُن۔ تہٕ وٕنکیٚس ییٚلہِ أسۍ وٕچھان چھِ درُٛس دُنیاہَس منٛز، یُس یہِ مُخٲلِف دوٚر چھُ، یہِ چھُ وٕنکیٚس کامیاب۔ چھا کِنہٕ نہٕ؟ یہِ چھُ وٕنکیٚس کامیاب۔ أسۍ چھِ پننٮ۪ن گرن منٛز وٕچھان، أسۍ چھِ تعلیٖمی ادارن منٛز وٕچھان، أسۍ چھِ اجتماعس منٛز وٕچھان۔ نو، یہِ چھُ کامیاب۔ یہِ چھُ وارٕ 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 نفوذ کران تِمن سنگرن منٛز، یِم وٕنہِ بِگُمانِ خود تِمن یہِ گُمان چھُ، شاید وٕنہِ چھِ أسۍ محفوٗظ۔ خوب، أمِس کتہِ چھُ خطرٕ؟ خطرٕ چھُ أمِس تتہِ، ییٚتہِ نس نفر بیہن، پتہٕ تِمن رہبرن ہُنٛد ذِکر کران، یِمو یہِ تفکر دیُتمُت چھُ۔ بیٚیہِ تِتھ کٔنۍ ذِکر کران کہِ یِم ہٮ۪کن پگاہ سرباز بٔنِتھ امہِ فکرِ ہٕنٛدۍ تہٕ امہِ آیڈیالجی۔ گوٚو، یِمن چھِ یِم چیٖز بڑٕ نظرن تل تہٕ یِم چھِ۔ خوب، ییٚتنس تُہۍ وٕچھِو، حضرت زہرا سلام اللہ علیہا بعنوانِ الگو، رول ماڈل اکہِ قومہٕ خٲطرٕ، بلکہِ بشریت خٲطرٕ لُکن برونٛٹھ کنہِ یِوان ترٛاونہٕ، ہُمہِ تفکرٕکۍ لُکھ یِن تتھ پٮ۪ٹھ ہجوٗم کرن، تِم دِن نہٕ تتھ آرام سان بیہنہٕ کُنہِ نتہٕ کُنہِ طریٖقہٕ، کُنہِ نتہٕ کُنہِ طریٖقہٕ۔ لذا وۄنۍ أسۍ مانو یا نہ مانو، بِلاخرے أسۍ چھِ درٛامٕتۍ۔ وۄنۍ أسۍ مانو یا نہ مانو، أسۍ چھِ جنگس منٛز۔ تہٕ جنگس منٛز چھِنہٕ پوش دِوان کانٛہہ کٲنٛسہِ۔ جنگس منٛز چھُ یا مار یا ترٛیٚیِم وَتھ چھیی نہٕ کانٛہہ۔ یا چھُ جنگٕے ترٛاوُن تہٕ اِنسان ژَلہِ۔ چوٗنٛکہِ یُس دُنیا چھُ، یہِ چھُ چلان وٕنکیٚس أتھۍ پٮ۪ٹھ۔ یعنی در حالانکہ یِمو یِم فِکرِ دِژٕ، تِمو کوٚر پتہٕ جنگ تہِ، مگر تِمو ووٚن یِتھ کٔنۍ کہِ دوٚپُکھ، ہے، جنگ نسا گژھِ نہٕ وٕنکیٚس کینٛہہ۔ اگر تۄہہِ یاد آسہِ، اَکہِ لَٹہِ چھُ مےٚ یہِ عرض کوٚرمُت، یہِ چھُ ڈاکٹر علی شریعتی شاید، اگر نہٕ اشتباہ گژھم، حسین وارث آدم، تَتھ منٛز چھُ سُہ اکھ تعبیٖر کران اکھ۔ تعبیٖرس منٛز چھِ تِم فرماوان کہِ ییٚمہِ ساتہٕ ہسا دۄن فِکرن جنگ لوٚگ، تفکر اہل بیت و تفکر بنی امیہ۔ بنی امیہ ہسا کٔر کٲم، تِمو ترٲو نظرا اکھ کہِ یہِ فِکر ختم کرنہٕ خٲطرٕ چھُ اَسہِ اکھ طریٖقہٕ یہِ کہِ اہل فِکر کروکھ أسۍ ختم۔ یِم اہل فِکر چھِ، یِم دِوان چھِ یا یِم رہبر چھِ، یِم ماروکھ۔ تِمو ہسا کوٚر مثلاً اکھ تیُتھ اکھ ماحولا تیار، یتھ ماحولس منٛز قتل آو کرنہٕ امیر المومنین، امہِ تفکرُک بوٚڑ بار رہبر۔ یِتھے کٔنۍ ہسا امام حسن مجتبیٰ و امام حسین علیہ السلام۔ مگر اکہِ وقتہٕ سا کوٚر تِمو پننہِ جایہِ فکر کہِ آیا شخص مارنہٕ سۭتۍ چھا فکر تہِ مران؟ اگر أسۍ یہِ شخص مارون، فکر چھا مران؟ یِم ہسا بیٖٹھۍ، دوٚپُکھ، ہے نہ، یہِ چھُنہٕ کٲفی کینٛہہ، بلکہِ شخص یُس چھُ، أمۍ سٕنٛز یہِ تفکر چھُ، تُہۍ وٕچھِو یہِ کتہِ نَس چھُ پنُن پان، سُہ کٔرِوُن خراب۔ اگر سُہ خراب گوٚو، علی اگر زِندٕ تہِ روزِ، سُہ ہیٚکہِ نہٕ کٲم کٔرِتھ کِہیٖنۍ۔ اگر مٲرِوُن، مُمکِن چھُ أمِس نسبت گژھن لُکن ہمدردی گژھِ، أمۍ سُنٛد مِشن پکناوَن برونٛٹھ کُن۔ بہتر چھُ وٕچھُن یُس یہِ فکرِ علی مرتضیٰ علیہ الصلوۃ والسلام چھِ، یہِ کتہِ نَس چھُ۔ تُہۍ کٔرِوُکھ تِم خراب۔ دوٚپکھ کیٛاہ؟ دوٚپ تِم گٔے ذہن۔ ذہن ژھٕنِوُکھ خراب کٔرِتھ، سورُے مۄکلیو۔ سورُے۔ پتہٕ یِم مسجدِ منٛز ٲسۍتن، یِم مسجدِ کوفس منٛز بِہِتھ ٲسۍتن، یِم کتہِ تہِ بِہِتھ ٲسۍتن، مسلہٕ چھُنہٕ کِہیٖنۍ۔ لذا چھُ وٕنکیٚس دپان، اسہِ سا چھِ فکرِ کتہِ چھِ انسانس؟ ذہنس منٛز۔ یِم ذہنٕے کروکھ أسۍ خراب۔ پتہٕ چھُنہٕ مسلہٕ، پتہٕ ایامِ فاطمیس منٛز 10,000 لُکھ بِہتن مجلس بوزنہِ، 10 نفر بِہتن یا 10 لچھ بِہتن، کیازِ اتہِ نیرِ نہٕ کِہیٖنۍ۔ اتہِ نیرِ نہٕ کِہیٖنۍ۔ آ، ییٚتہِ ییٚتہِ یہِ تفکر فکرِ یژھن تارُن، تتہِ کٔرِو تیُتھ اکھ کارا کہِ لُکھ اگر یِن تہِ، تِمن گژھِ نہٕ یہِ فکرِ ترُن، یا مہٕ دِیوُکھ موقعے فکرِ تارُن۔ یہِ چھُ بالکل وٕنکیٚس عیان، یِتھ کٔنۍ یہِ چھُ وٕنکیٚس نیٚبرۍ کِنۍ چھُ گاش۔ یعنی یہِ چھُنہٕ تِژھ کانٛہہ تِژھ ژوٗرِ ژھیٚپہِ کتھا کِہیٖنۍ۔ أسۍ چھِ أکِس جنگس منٛز مُبتلا گٔمٕتۍ، یہِ جنگ چھُ فکری۔ أسۍ چھِ دعویٰ کران، أسۍ چھِ یہِ فکر تھاون وٲلۍ۔ أسۍ چھِ یہِ فکر تھاون وٲلۍ۔ وۄنۍ چھُ اَسہِ وٕچھُن، أسۍ آے مٲدانس منٛز، وۄنۍ کیٛاہ کرو ییٚتہِ؟ اکھ وتھ چھِ برونٛٹھ کُن پکو دُشمنس کُن، دُشمن کرون پسپا۔ بیٛاکھ چھُ یہِ کہِ نہ، مٲدانٕے ترٛاوو تہٕ ژلو۔ یِم زٕ چھِ۔ یہِ چھُنہٕ أکسٕے جایہِ، یہِ چھُ پرٛٮ۪تھ جایہِ وٕنکیٚس، پرٛٮ۪تھ جایہِ چھُ۔ أسۍ چھِنہٕ کران حضرت زہرا سلام اللہ علیہا، یِتھ کٔنۍ راتھ کوٚرُم عرض کہِ خودِ عظمت جناب زہرا چھنہٕ فقط یِژٕے یٲژ کہِ یہِ چھِ پیغمبر سٕنٛز کوٗر، بلکہِ یہِ چھِ اکھ انسانِ کامل، یہِ چھُ اکھ بوٚڑ انسانِ کامل۔ یہِ چھِ پانہٕ تتھ درجس پٮ۪ٹھ وٲژمٕژ، یہِ چھِ خلافت کِس درجس پٮ۪ٹھ پانہٕ بِہِتھ کہِ امام خمینی رضوان اللہ تعالیٰ علیہ فرماوان کہِ انسانِ کامل سُنٛد بہتریٖن نموٗنہٕ یُس چھُ، سۄ چھِ حضرت۔ اگر یہِ مرد آسہِ ہا، یہِ آسہِ ہا پیغمبر۔ یہِ تہِ وَنان امام خمینی۔ یعنی بہتریٖن انسان سٕنٛدۍ یِم تہِ اوصاف تُہۍ وٕچھِو، یِم تہِ صفت وٕچھِو، تِم چھِ جمع گٔمژٕ جناب زہرا۔ یہِ اگر نہٕ آسہِ، یتھ کائناتس آسُن چھُنہٕ فٲیدٕ کٕہٕنۍ۔ کائناتس چھُنہٕ فٲیدٕ۔ یہِ چھُ وۄنۍ استاد۔ بقولِ مقام معظم رہبری کہِ أسۍ اگر بیٚہمو جناب زہراہس پٮ۪ٹھ کتھ کرنہِ، یہِ سانٮ۪ن ذہنن منٛز چھُ، سۄ چھِ اکھ فاطمہ زہرا۔ سُہ چھُ واریاہ دوٗر یہِ حقیٖقت حضرت زہرا چھُ۔ یعنی یہِ چھِ تِمو شخصیتو منٛز یِم نہٕ اسہِ سانٮ۪ن ذہنن منٛز یِوان چھِ، یعنی اسہِ چھنہٕ ذہنہِ تیٖژاہ وُسعتٕے۔ أسۍ ہٮ۪کو مقام جناب زہرا بیان کٔرِتھ۔ اصلاً چھنہٕ اَسہِ وُسعت۔ وۄنۍ چھِ أسۍ پیغمبر سُنٛد قولا اَنان، امیر المومنین سُنٛد قول اَنان، یِموٕے سۭتۍ چھِ أسۍ پانس پتہٕ پننہِ حسابہٕ فکرِ تاران۔ مگر یہِ چھنہٕ سۄ حضرت زہرا یُس حقیٖقتس منٛز جناب زہرا سلام اللہ علیہا چھِ۔ یہِ چھنہٕ سۄ کینٛہہ، أسۍ ہٮ۪کوٕے نہٕ۔ آ، ییٚمِس ییٖژاہ معرفت بڑِ، ییٚمِس یوٗتاہ علم بڑِ، یُس یوٗتاہ اتھ مٲدانس منٛز برونٛٹھ پکہِ، تٔمِس گژھِ زیادٕ نزدیٖکی گژھِ، سُہ ہیٚکہِ سانہِ کھۄتہٕ بہتر۔ مثلاً یِہوٚے امام خمینی رضوان اللہ تعالیٰ، فقیہ چھُ، عٲلم چھُ، عٲبد چھُ، عٲرف چھُ، امہِ مکتبُک بہتریٖن شٲگِرد تہِ چھُ۔ یہِ ییٚلہِ وَنان چھِ، دَپان، اگر یہِ مرد آسہِ ہا، یہِ آسہِ ہا پیغمبر۔ اگر تُہۍ کٲمِل تریٖن اِنسان وٕچھوُن، سۄ چھِ حضرت، یہِ چھُ أمِس یِوان۔ خوب، یِتھ کٔنۍ راتھ تہِ کوٚرُم عرض کہِ یہِ کائنات یۄس چھِ، یہِ چھِ مرہوٗنِ مِنت یِمن۔ یِژھ ہِش شخصیت گژھن یَتھ کائناتس منٛز یِنۍ۔ یِم ییٚلہِ یَتھ کائناتس منٛز یِوان چھِ، یَتھ عالمس منٛز یِوان چھِ تہٕ یَتھ منٛز زندگی کران چھِ، یِم چھِ بہتریٖن نموٗنہٕ اَسہِ برونٛٹھ کُن ترٛاوان اَمہِ زندگی ہُنٛد، یۄس یَتھ دُنیاہَس منٛز زندگی کَرٕنۍ چھِ۔ یُس یہِ نموٗنہٕ ترٛاوان چھُ، یہِ چھُ أکِس فِکرِ تحت۔ یہِ چھُنہٕ خٲلی، یعنی جناب زہرا علیہ الصلوۃ والسلام اگر اجتماعس منٛز، یعنی اجتمٲعی کامہِ چھِ کران، اگر گرچہِ کامہِ چھِ کران، اگر فردی کامہِ چھِ کران، اگر سیٲسی کامہِ چھِ کران، یِم چھِ أکِس فِکرِ تحت، یِم چھِنہٕ تَمہِ نٮ۪بر کِہیٖنۍ۔ اَسہِ چھُ مُشکِل یہِ کہِ اَسہِ چھَنہٕ سُہ فِکر، سُہ خط چھَنہٕ اَسہِ پتہ کِہیٖنۍ۔ أسۍ چھِ وٕچھان مٔنٛزۍ یَپٲرۍ، مٔنٛزۍ چھِ وٕچھان یہِ، مٔنٛزۍ چھِ وٕچھان یہِ اَکھ پہلو، مٔنٛزۍ چھِ وٕچھان ہُہ اَکھ پہلو۔ حضرت زہرا سلام اللہ علیہا چھِ گرِ آسان، گرِچ کٲم کران۔ یِتھ کٔنۍ رٮ۪وایتو منٛز چھُ، یُس گرٛٹہٕ چھُ آسان، سُہ چھُ آسان پھِران۔ تہٕ أمِس چھُ اَتھن آسان دستہِ مُبارکن آمُت خوٗن۔ یہِ خوٗن چھُ آسان اَتھ، کیٛاہ چھِ تَتھ وَنان، گرٛٹس، ییٚمہِ سۭتۍ نا سُہ، کیٛاہ چھُ، ییٚمہِ سۭتۍ تھپھ کران، پھِروان چھُ، تَتھ چھُ یہِ لاریومُت۔ ہو، اگر نہٕ اشتباہ کرٕ، سلمان فارسی رضوان اللہ تعالیٰ علیہ، یہِ چھُ وٕچھان، اَکہِ طرفہٕ چھُس امام حسین لۄکُٹ، یہِ چھُ وَدان۔ ییٚمہِ ساتہٕ سلمان یی، سُہ ییٚلہِ یہِ حالت وٕچھِ، أمِس چھُ تعجب گژھان۔ یہِ چھُ وَدان۔ یہِ چھُ پتہٕ جناب زہراہس عرض کران کہِ یا زہرا، یہِ دِ ژٕ مےٚ، یعنی بہٕ کرے ژےٚ یتھ یہِ اوٹ، یُس ژےٚ چھُے، بہٕ بناوٕ اتھ۔ سۭتی چھُ وٕچھان، یۄس کنیز چھِ، طبقِ روایت جناب فضہ، سۄ چھِ آسان ہوکُن آرام کران۔ ییٚلہِ أمِس نظر پٮ۪وان چھِ، جناب زہرا چھِ منع کران، نہ، مےٚ دِ ژٕ پانے کرنہٕ۔ پتہٕ چھُس عرض کران، دَپان چھُس، یا زہرا، کنیز یۄس چھے، تیٚلہِ وَن أمسٕے، یپٲرۍ چھُے ژےٚ شُر، یہِ چھُ وَدان، ژٕ رَٹُن یہِ، ہۄ کَرِ یہِ کٲم۔ یہِ چھَس فرمان، نہ، اَسہِ چھِ پانہٕ ؤنۍ کٲم تقسیٖم کٔرمٕژ۔ راتھ ٲس أمۍ سٕنٛز وٲرۍ، آز چھِ میٲنۍ۔ راتھ ٲس أمۍ سٕنٛز وٲرۍ، آز چھِ میٲنۍ وٲرۍ۔ لہذا آز چھُ أمِس آرام کَرُن، مےٚ چھِ کٲم کَرٕنۍ۔ پتہٕ چھُس عرض کران کہِ خوب، تیٚلہِ ترٛاو مےٚ، تیٚلہِ کرن بہٕ یہِ، بچہِ کرناون بہٕ یہِ ژھۄپہٕ۔ دَپان چھِس، نہ، ژٕ ہٮ۪کَن نہٕ یہِ ژھۄپہٕ کرنٲوِتھ، وَلہٕ ژٕ کر ژٕ ییٚتھۍ گرٛٹس اورٕ یورٕ، بہٕ کرناون یہِ ژھۄپہٕ۔ ہو۔ بیٛاکھ اکھ یُتھُے واقعہ چھُ گژھان کہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِ تشریف انان در خانہ حضرت زہرا سلام اللہ علیہا۔ ظٲہرن حالا سختی منٛز چھِس وٕچھان۔ زٕ زٕ ترٛےٚ ترٛےٚ کامہِ چھِ یہِ اَکے ساتہٕ انجام دِوان۔ پتہٕ چھِ پیغمبر أمِس کُن نظر ترٛٲوِتھ، اوٚش چھُ تِمن رویہِ مُبارکس پٮ۪ٹھ یِوان۔ پتہٕ چھِس فرماوان، دَپان چھِس، یا زہرا، یۄس یہِ دُنیہٕچ سختی چھِ، یہِ کر ژٕ برداشت حلاوتِ ٲخرت خٲطرٕ۔ ٲخرت۔ حالانکہ یہِ چھُنہٕ تۄہہِ اتھ معناہس منٛز کینٛہہ کہِ أسۍ چھِ پران نٮ۪ماز تہٕ وۄنۍ لگہِ یہِ ٲخرتس۔ نہ۔ تُہۍ نیٖزیو یہِ اتھ معناہس منٛز کہِ زٕ چیٖز چھِ، اکھ چھُ مجٲزی، بیٛاکھ چھُ حقیٖقی۔ ہو، اکھ چھِ کینٛژن دۄہن ہٕنٛز راحتی، بیٛاکھ چھِ ابدی راحت۔ ہو، أسۍ چھِ ونان کٲنٛسہِ، دپان چھِس، "ژٕ کر یہِ کٲم، بہٕ دِمے ژےٚ انعام، مگر بہٕ ترٛاوے ژےٚ پٮ۪ٹھ، ژٕ کیٛاہ رٹکھ؟" ہو، بہٕ دِمے ژےٚ انعام، یا دِمے 100 رۄپیہِ آز، یا کرے خزانٕچ پونٛسہٕ پگاہ حوالہٕ۔ چھا کِنہٕ نہٕ؟ وۄنۍ اگر یہِ بافہم آسہِ، یہِ کیٛاہ رَٹہِ؟ بہتر چھُ وٕنکیٚس اگر مےٚ سختی پیوٗنٛت یی، سہلٕے چھُ، مےٚ اگر کُنزٕے ژٕ ہُہ دِکھ تہٕ بہٕ کَرٕ۔ وۄنۍ یِم اَسہِ یہِ کم فہم چھِ، پَتہٕ وٕنکیٚس چھُ آمُت رۄپیہِ 100 تہٕ پگاہ کَتہِ دِنۍ یہِ تہِ؟ أسۍ رَٹو یہِ۔ یۄس یہِ سختی ییٚتہِ چھِ، بالآخرہ یہِ مۄکلہِ۔ جناب زہرا سلام اللہ علیہا یی آز گرس منٛز سختی، پگاہ مۄکلٮ۪س یہِ۔ آز چھِ أمِس سختی، پگاہ چھِ أمِس خادمہ یِوان، سۄ چھَس یہِ کٲم کران، سختی ژٔج۔ مگر یۄس سختی ہُتھ دُنیاہَس منٛز چھِ، سۄ چھِ ابدی پتہٕ، سۄ چھِ بیٚیہِ اَمہِ کھۄتہٕ خطرناک۔ دوٚیِم، یۄس حلاوت أمِس استراحت سۭتۍ یی، یہِ تہِ چھِ موقتی، گٲنٛٹن، 2 گٲنٛٹن، دۄہس۔ مگر یۄس حلاوت ٲخرتٕچ چھِ، سۄ چھِ حقیٖقی، سۄ چھِ حقیٖقی۔ لہذا چھُس پیغمبر فرمان، یا زہرا، یہِ کر برداشت، یہِ کر ژٕ برداشت۔ کیٛازِ؟ ژےٚ چھُے اکھ خزانہ رٹُن، تتھ برابر چھُنہٕ کِہیٖنۍ۔ امام علی علیہ السلام یِوان، یا زہرا، کینٛژھا چھا، بہٕ چھُس بۄچھِ۔ کینٛژھا چھا، بہٕ چھُس۔ جناب زہرا فرموو، یا علی، ژےٚ اوسُتھ اوٚنمُت، سُہ مۄکلیو۔ کم کم دیُت مےٚ یِمن دۄہن، پانہٕ کٔرٕن گُرسنگی برداشت، دیُتمو، آز چھُنہٕ کِہیٖنۍ۔ امیر المومنین چھُنہ گریُک خاندار۔ یا زہرا، مےٚ کیٛازِ ووٚنُتھ نہٕ؟ مےٚ ؤنۍ زِ ہا، بہٕ کرٕ ہا کُنہِ جایہِ، کرٕ ہا انتظام، انہٕ ہا۔ مےٚ چھُ بابن ووٚنمُت، علی ٲسۍزٮ۪ن نہٕ دُشوٲرین منٛز ترٛاوان۔ ژٕ چھَکھ وٕچھان، چھُپِتھ چھُنہٕ ژےٚ نِش کِہیٖنۍ۔ یہِ چھُ کالہٕ أکِس جنگس گژھان، صُبحن بیٚیِس جنگس گژھان، کالہٕ چھُس اکھ کٲم پیغمبر تھاوان، صُبحن چھُس بیٛاکھ کٲم پیغمبر، وُنہِ چھِ آسان اکھ کٲم مۄکلنَے، بیٛاکھ کٲم چھِ آسان گٔمٕژ شروٗع۔ یہِ چھُ کم گرٕ یِوان، یا مسجد یا میدان، أمِس چھِ یِہوٚے کٲم۔ وۄنۍ یہِ ہیٚکہِ یہِ انتظام کٔرِتھ، تہِ اَنی ژےٚ یہِ۔ زٲنۍ زِ یُتُے یوت چھُ یہِ ہٮ۪کان کٔرِتھ۔ اَمہِ اگر ژےٚ وۄنۍ أمِس نِش خٲہِش کٔرٕتھ، أمِس چھُ پَنُن پان وۄنۍ ہُمہِ نِش کَرُن جُدا، گژھُن بیٚیہِ جایہِ۔ یہِ کٔرۍزٮ۪س نہٕ، امیر المومنین چھُ وَدان۔ تھٲیزیو نظرن تل، یہِ چھُ أکِس تفکرس تل۔ یہِ چھُنہٕ کانٛہہ سٲنۍ پٲٹھۍ آز کَرِ، صُبحن کَرِ نہٕ۔ ہو، پیغمبر ییٚمہِ ساتہٕ یِمن اکھ گرٕ دیُت، خانٛدر کوٚرنکھ، پتہٕ دوٚپنکھ، وۄنۍ چھِ کٲم، وۄنۍ چھِ ذِمہٕ دٲری، وۄنۍ چھِ ذِمہٕ دٲری۔ اوٚتام ٲسِو تُہۍ الگ الگ، وۄنۍ چھُو تۄہہِ أکسٕے گرس منٛز یُن، وۄنۍ چھو تۄہہِ ذِمہٕ دٲری۔ یہِ ذِمہٕ دٲری چھُو تۄہہِ دۄشوٕنی نِباوٕنۍ۔ یہِ ذِمہٕ دٲری چھُو تۄہہِ دۄشوٕنی۔ لہذا وۄنۍ یِم کامہِ تۄہہِ یتھ گرس منٛز یِنو، یِمن کٔرِو تُہۍ تقسیٖم۔ یِمن کٔرِو تقسیٖم۔ تقسیٖم کُس کرِ؟ رسول اکرم۔ یا علی، ژےٚ گٔیے گرِ نیٚبرِم چہِ کامہِ، یا زہرا، ژےٚ گٔیے گرِ۔ جناب زہرا ونان، یِژھ ہِش خۄش گٔیَس نہٕ بہٕ زٕہٕنۍ، یوٗتاہ بہٕ امہِ تقسیٖم سۭتۍ گٔیَس۔ کیٛازِ مےٚ چھَنہٕ وۄنۍ نیٚبرِم گژھُن کینٛہہ، نٮ۪بر گژھُن، پتہٕ لُکن سۭتۍ وۄتھُن، مےٚ چھِ أنٛدرِم کٲم۔ مگر ژےٚ یۄس کٲم چھے، سۄ چھِ واریاہ عظیٖم نسبت مےٚ ہو۔ خاندارس چھُ نٮ۪بر نیرُن، أمِس چھِ تلاش کرٕنۍ، أمِس چھِ کوٗشِش کرٕنۍ، أمِس چھُ اَنُن، أمِس چھُ گرِکٮ۪ن خٲطرٕ آزوٗکہٕ واتناوُن، یِم گژھنَس نہٕ فاقے روزٕنۍ کِہیٖنۍ۔ جناب زہراہس دوٚپُکھ، ژٕ کرکھ گرِچ کٲم۔ ہو، ژےٚ کیٛاہ چھُے کرُن؟ یُتھُے خاندار ژےٚ یی، ژےٚ چھُے أمِس نِش رَٹُن، یہِ چھُ آمادٕ کرُن، أمِس چھُے ژےٚ یہِ تیار دیُن کٔرِتھ۔ بیٚیہِ بٔنۍ زِ نہٕ بٲعث کہِ ییٚلہِ ژےٚ یہِ علی علیہ السلام گرٕ یی، چانہِ کُنہِ تہِ چیٖزٕ سۭتۍ گژھِ أمِس دِل رنج۔ یہِ کٔرۍ زِ نہٕ کِہیٖنۍ۔ جناب زہرا چھِ یِہوٚے کوٗشِش کران۔ اَمہِ پتہٕ کیٛاہ چھُے ژےٚ کرُن؟ ژےٚ چھی تربیت کرٕنۍ اِنسان۔ ژےٚ چھی تیُتھ اکھ گرس منٛز ماحول بناوُن، چوٗنٛکہِ خاندار چھُنہٕ ژےٚ گرِ کِہیٖنۍ، یہِ چھُ وۄتھان، یہِ چھُ نیران، یہِ چھُ مٔنٛزۍ یِوان دۄیہِ ریٚتۍ، مٔنٛزۍ یِوان ریٚتۍ جنگن منٛز۔ یہِ تہِ چھَنہٕ پتہ ییٚلہِ نیرِ واپس یِیا کِنہٕ نہ، گرٕ چھُے حوالہٕ ژےٚ۔ یہِ گرٕ چھُے ژےٚ بسان بناوُن اِنسان ساز گرٕ، یہِ چھُ ژےٚ مَٹہِ۔ ژٕ ییٚلہِ پگاہ دُنیاہَس برونٛٹھ کنہِ اِستاد گژھکھ، دَپنَے، "یا زہرا، کیٛاہ دیُتُتھ؟" ژٕ دَپُکھ، "مےٚ دیُت حسن، مےٚ دیُت حسین، مےٚ دیُت زینب، مےٚ دیُت اُمہِ کلثوم سلام اللہ علیہا۔" آز چھِنہ یِژھے، ہے، وۄنۍ ؤنِو سا، ہے، دیُت کیٛاہ؟ أمۍ کیٛاہ دیُت تیوٗتاہ؟ أمِس کیٛاہ کنٹربیوٗشن؟ ہو، یہِ چھےٚ واریاہ سخ کٲم، لہذا کر ژٕ أتھۍ کُن۔ یہِ چیٖز بناونس منٛز، یعنی انسان پرورش کرنس، تربیت کرنس منٛز، یہِ ژےٚ ضوٚرتھ چھُے، سُہ کرکھ ژٕ تہیہ۔ سُہ چھُے ژےٚ کرُن۔ ژےٚ چھُے اکھ ماحول بناوُن تیُتھ کہِ آلوٗدگی گژھِ نہٕ اور اژٕنۍ کینٛہہ۔ یہِ چھُے مٹہِ ژےٚ۔ ژےٚ چھی اکھ معنوی فضا اتہِ قٲیِم کرٕنۍ، یہِ چھی مٹہِ ژےٚ۔ قرآن کیٛاہ چھُ ونان؟ لا یکلف اللہ نفسا الا، یہِ چھُ قانوٗن۔ ییٚمِس ییٖژاہ وُسعت چھِ، تٔمِس ترٛاوو أسۍ تیُتُے۔ أمِس صنفہِ زنان، أمِس چھِ تیٖژاہ خۄدایَس نِش وُسعت، یعنی خۄداے سٕنٛدٮ۪ن نظرن منٛز، أمِس چھِ ترٛاوان بوٚڑ کٲم۔ ظٲہِرن چھِ یہِ باسان، یہِ چھِ گرِ ژۄن دیوارن منٛز بِہِتھ، یہِ چھَنہٕ درٛامٕژ بازر، یہِ درٛایہِ نہٕ۔ نہ۔ آیا یِم چیٖز ہیٚکیٛاہ یہِ علمہٕ بغٲر کٔرِتھ؟ نہ۔ ییٚمہِ ساتہٕ بحث گژھان چھُ، علماء ییٚمہِ ساتہٕ بحث کران چھِ علمِ حضرت فاطمہ زہرا، تِم چھِ وَنان، نہ، أمِس ہسا چھُنہٕ یہِ دُنیا وسیٖلہٕ علمٕکۍ کینٛہہ، یعنی دُنیٲوی طریٖقہٕ منٛز چھُنہٕ أمۍ علم حٲصِل، أمِس چھُ علم ہیٚرِم۔ ہو، یعنی عالمہ چھِ، محدثہ چھِ تہٕ تربیت یافتہٕ۔ أمِس کیٛاہ چھُ دیُن؟ امیر المومنین علیہ الصلوۃ والسلام چھِ نیٚبرِم چیٖز فراہم کران حضرت فاطمہ زہرا السلام۔ أمِس چھُ اکھ گرٕ بناوُن ییٚتنَس اِنسان آرام لبہِ تہٕ تکاملس تام واتہِ۔ سُہ کٲم کٔمِس چھِ کرٕنۍ؟ جناب، بہتریٖن پٲٹھۍ۔ یعنی تیُتھ ہیوٗ نموٗنہ وٕچھِو نہٕ تُہۍ کُنہِ جایہِ۔ باقیو روٚٹ پتہٕ اَمہِ نِش۔ باقیو روٚٹ اَمہِ نِش کہِ حضرت زہرا ٲس یہِ کران، حضرت زہرا ٲس یہِ کران۔ تِمن تہِ میوٗل پتہٕ تیُتھُے۔ بہتریٖن۔ بچہِ چھِ یِتھۍ گٔمٕتۍ تربیت کہِ یِم چھِ گژھان بٔڈِ بابس سۭتۍ مسجد منٛز۔ بٔڈِ باب چھُ لُکن تبلیغ کران، فرماوان، پتہٕ چھِ یِوان، پتہٕ چھِ دٮ۪دِ ونان، "دٮ۪دِ، بٔڈِ بابن ووٚن آزٕ کینٛہہ"، دٮ۪د چھِ بوزان۔ آ، یا حسن وَن، کیٛاہ ووٚنُے؟ امام حسن چھُ فرماوان، یِتھ کٔنۍ گوٚو، یِتھ کٔنۍ گوٚو، یِتھ کٔنۍ گوٚو۔ خوب، یا امیر المومنین چھُ کانٛہہ نیٚبرٕ کانٛہہ کتھ، یِم چھِ یِوان ونان چھِ دٮ۪دِ۔ یِم چھِ أکِس، حالانکہ امام حسن مجتبیٰ و امام حسین علیہ السلام، یِم چھِ امام۔ خوب، یِم تہِ اگر أسۍ اَکہِ طرفہٕ تھاوو، جناب زینب و جناب ام کلثوم، یِم چھِنہٕ، یِم چھِ اکھ عام انسان۔ یِمن برابر تہِ چھُنہٕ دُنیاہس منٛز کٕہٕنۍ۔ اتھ گرس منٛز کیٛاہ چھِ یہِ کران؟ اکھ چھِ یہِ پانس اوجس تکاملس واتناوان، بیٚیہِ چھِ فضاہس قٲیِم کران یِمن بچن تہِ۔ یہِ چھِ عبادت کران، یہِ چھُ خۄدایس سۭتۍ راز و نیاز کران۔ یہِ چھِ انسانس، یِمن شُرٮ۪ن تربیت کران، تُہُنٛد مبدا کیٛاہ چھُ، تُہُنٛد مقصد کیٛاہ چھُ۔ یِم چھِ تٔتھۍ پٮ۪ٹھ پتہٕ پلان۔ یِم چھِ اوٚت پٮ۪ٹھ واتان کہِ یِم چھِ تمہِ مقصد خٲطرٕ آمادٕ آسان، أسۍ دِمو زُو پنُن۔ یِم چھِ امہِ خٲطرٕ آمادٕ۔ یعنی کربلا چھُنہٕ فقط کربلٲے یوت کینٛہہ۔ یۄس عظیٖم کٲم جناب زینب کبریٰ سلام اللہ علیہا بعد از عاشورہ انجام چھِ دِوان، تمیُک اصلی یُس أسۍ ژھانٛڈو نا، ییٚلہِ وٕچھو یہِ کتہِ پٮ۪ٹھ ووٚتھ، سۄ چھِ خانہ حضرت، سۄ چھِ تربیت حضرت زہرا سلام اللہ۔ یہِ کتھ تفکرس تحت چھُ، یا زہرا، ژٕ چھکھ میون خلیفہ۔ کتہِ؟ یتھ کُرے زمینس پٮ۪ٹھ۔ ژےٚ چھی انسان تربیت کرٕنۍ۔ نسخہٕ چھُ یہِ بہتر۔ حالانکہ جناب زہرا چھُنہٕ یِوان یہِ وننہٕ کہِ یا زہرا، ژٕ بِہزِ وۄنۍ أنٛدرٕ کنہِ کمرسٕے منٛز، نٮ۪بر نیٖرزِ نہٕ۔ نہ۔ یۄس یہِ تقسیٖم گژھان چھُ کامہِ ہُنٛد، یہِ تہِ چھُ دۄشوٕنی طرفن ہٕنٛدِ رضایت سۭتۍ گژھان۔ یعنی اگر جناب زہرا سلام اللہ علیہا یہِ عرض کرِ پننِس بابس رسول اکرم صلی اللہ علیہ وسلم، یہِ نہ بابا، مثلاً بہٕ کرٕ وۄنۍ نیٚبرِم کٲم، علی کٔرِن أنٛدرِم کٲم، مسلہٕ چھُنہٕ کِہیٖنۍ۔ خوب، دۄشوے ییٚلہِ یِم رٲضی گژھان چھِ، یہِ چھُ اکھ بُنیاد تراوان اسلام کہِ اکہِ چیٖزٕکۍ، کہِ اگر ہسا تۄہہِ سٲلِم اُمت بناوٕنۍ چھو، تۄہہِ ہسا گژھیو گۄڈٕ گرٕ آسُن سٲلِم۔ تہٕ یہِ گرٕ کِتھ کٔنۍ بنہِ، اتھ گرس منٛز کم کم کامہِ چھِ، تمیُک چھُ پیغمبرس اکھ نموٗنہٕ ہاوُن۔ پیغمبر چھُنہٕ فقط کتھ کران، پیغمبر اکرم صلی اللہ علیہ وسلم چھُنہٕ فقط کتھٕے یٲژ کران۔ پیغمبر اکرم، مثلاً، اگر پانے یوت پانہٕ کرِ، پنُن گرٕ بناوِ، پگاہ دپن، ہے، یہِ اوس پیغمبر، أمِس ٲسۍ ملٲیکہٕ دٔچھِنۍ، أمِس ٲسۍ ملٲیکہٕ کھووٕرۍ، تِم ٲسۍ کران یہِ سٲرٕے کٲم۔ نہ، أمِس چھُ بیٛاکھ اکھ نموٗنہٕ تہِ دیُن بنٲوِتھ۔ أمۍ دیُت اُمتس خانہ حضرت۔ یہِ چھُ نموٗنہٕ میانٮ۪ن تعلیٖماتن۔ یہِ چھِ میٲنۍ بہتریٖن شٲگِرد، یہِ چھِ ییٚمہِ مکتبٕچ بہتریٖن پروردٕ، تُہۍ وٕچھِو یہِ کِتھ کٔنۍ چھُ یہِ کٲم کران۔ سۭتۍ کٔرٕن تاکیٖد اتھ نظامِ خانوادگی، یعنی گرٕ، یتھ منٛز اکھ خاندار آسہِ، یتھ منٛز اکھ خاندارِنۍ آسن، یتھ منٛز شُرۍ آسن، امِچ کٔرٕن تاکیٖد، یہِ تھٲیزیو محفوٗظ۔ مگر تِتھے کٔنۍ یِتھ کٔنۍ جناب زہرا۔ مثلاً، وۄنۍ چھا امیُک مطلب کہِ مثلاً زنان گژھن نہٕ کامہِ کرُن؟ نو۔ امیُک مطلب چھُنہٕ ہرگز یہِ کِہیٖنۍ۔ زنان ہیٚکہِ، ییٖژاہ استعداد آسٮ۪س، ہیٚکہِ کٲم کٔرِتھ۔ سۄ پرِ، بٔڑۍ بٔڑۍ علمی مدارج کرِ طے، پگاہ بنہِ کُنہِ جایہِ افسر، پگاہ بنہِ کُنہِ جایہِ بدل، مختلف فیلڈن منٛز ہیٚکہِ ؤسِتھ۔ اسلام چھُنہٕ کُنہِ جایہِ منع تٔمِس کران۔ اسلام چھُ تٔمِس ونان، چون دیُت کیٛاہ چھُ پگاہ؟ مےٚ کوٚر عرض، جناب زہراہس ووٚنو، دیُت کیٛاہ چھُ چون؟ دَپہِ، نوٚم انسان۔ خب، أسۍ وَنو پننہِ زنانہِ، دیُت کیٛاہ چھُ چون؟ سۄ کیٛاہ وَنہِ؟ شُرۍ چھِ، تِم چھِ کرنچَس منٛز پَران۔ تِمن چھِ پالان کَتہِ؟ رٮ۪تَس 5، 5، 6، 6 ساس رۄپیہِ دِتھ۔ تِمن چھُ دۄد تہِ دِوان کَم وۄپرٕے۔ تِم اگر وَدَن، تِمن چھِ کھۄنہِ تہِ تُلان وۄپرٕے۔ وۄنۍ اگر نہٕ کرنچ آسہِ، تیٚلہِ چھِ گرِ داے۔ گوٚو، ییٚلہِ اِنسانَس چھُ محبت تٔمۍ سُنٛد گژھان، ییٚلہِ سختی یی، سُہ رَٹہِ تٔمِس پانَس، تٔمۍ سُنٛد چھُ محبت گژھان ژوٚل۔ مثلاً، مےٚ اگر کُنہِ جایہِ مُشکِل یی، مےٚ اگر کانٛہہ نالہٕ موٚت کَرِ، بہٕ چھُس دَپان، نہ، أمۍ سُنٛد چھُ مےٚ محبت۔ سُہ کُس، ییٚمہِ ساتہٕ شُر بِچارَس سختی یی، وَدِ، تٔمِس کُس رَٹان؟ یوٗ پی ہٕنٛز، بِہارٕچ کانٛہہ ژھا أنمٕژ اورٕ، سۄ آسان تھٲومٕژ اَتہِ۔ تہٕ یا آسان تھوٚومُت سکوٗلَس منٛز۔ بِچارٕ اگر تَمہِ بیڈٕ پٮ۪ٹھ پیوٚو تہِ تہٕ پَتھر، تِم آسان بِچٲرۍ تَتہِ چھِ تِم آسان وَدان ہے اَسہِ۔ پَتہٕ چھِ یہِ موج یا یہِ مول، یہِ چھُنہ یِمو اختیار کوٚرمُت پانَے۔ پَتہٕ چھِ یِم ژھانٛڈان کہِ ییٚلہِ أسۍ بٕڈٕ گژھو، یِم کَرَن اَسہِ خدمت۔ یِم چھِ یِمَن گۄڈٕنیتھٕے کھکھٕر دِوان۔ کیٛازِ یۄس یِمَن کھکھٕر لٔجمٕژ چھِ آسان، سۄ چھِ یِمَن محبتٕے ما چھُ۔ اگر بچہِ زاو، یہِ تُلوون، یہِ ترٛاوون بیٚیہِ کُنہِ جایہِ، أمِس گژھِ پننہِ مٲلِس ماجہِ سُنٛد محبت کِنہٕ تٔمِس جایہِ ییٚتنَس گژھِ؟ وَلو چھُ کہِ زامُت چھُ أمِس۔ خب، ییٚلہِ موج سختی تُلہِ، دۄد دِیَس أمِس، ییٚلہِ یہِ سختی منٛز آسہِ، أمِس پننہِ کۄچھِ پٮ۪ٹھ رَٹہِ، یہِ چھُ بناوان أمِس۔ وۄنۍ ییٚلہِ یہِ درٛاو، وۄنۍ ییٚلہِ درٛاو، ہے نہ، مےٚ چھَنہ نوکری کَرٕنۍ، مےٚ چھُنہ یہِ کَرُن، بِلاخرے گَرٕ چھُ پالُن۔ خب، سُہ چھُنہٕ أمِس، اِسلٲمی تناظرَس منٛز چھَنہٕ زنانہِ ذِمہٕ دٲری گَرٕ خٲطرٕ کٲم کَرٕنۍ کینٛہہ۔ بنٛد چھُس نہٕ کینٛہہ، منع چھُس نہٕ، ذِمہٕ دٲری أمِس رَٹہِ نہٕ خۄداے۔ آ، اگر مرد بیٚہہِ، تٔمِس یَپٲرۍ تارٮ۪س سیٖکھ، یَپٲرۍ کَڑٮ۪س۔ ہے، تٔمِس چھِ ذِمہٕ دٲری، تٔمِس پیٚیِن خبر کیٛاہ کَرُن۔ تٔمِس چھُ کَرُن، گَرٕ خٲطرٕ چھَس اَنُن۔ تٔمِس گژھن نہٕ بٲژ فاقہٕ روزٕنۍ۔ یہِ تہِ یِمَن ضوٚرَتھ چھُ، تِم گژھِ تِمَن، سۄ ضروٗرت گژھِ پوٗرٕ گژھٕنۍ۔ زنان چھَنہٕ یہِ ذِمہٕ دٲری۔ اَمے چھِ وَنان، زنان اگر کانٛہہ چیٖز اَنہِ، تنخواہ اَنہِ، کینٛہہ اَنہِ، مرد ہیٚکہِ نہٕ تٔمِس ؤنِتھ، ژٕ دِ مےٚ یا ژٕ کَر گَرَس پٮ۪ٹھ۔ تٔمِس چھُ پانَس۔ تٔمِس ییٚمہِ ساتہٕ خۄش کَرِ، لاگہِ، یا آسٮ۪س نہٕ خۄش کَرِ، پانَس لاگہِ۔ ہُمِس چھُنہٕ۔ آ، مرد اگر یہِ کینٛہہ ہٮ۪تھ، سُہ لاگہِ نہٕ، تٔمِس کَرَن سوال۔ توٚمُل چھُے نہٕ، تیٖل چھُے نہٕ، اوٹ چھُے نہٕ، پَلو چھِ نہٕ، شُرٮ۪ن چھُنہٕ فیٖس، بجلی ہُہ چھُے نہٕ، ہُہ فیٖس چھُے بَرنَے، یہِ فیٖس چھُے بَرنَے، اَکھ اَکھ وال چھُ زالان۔ پَتہٕ چھُس لاسٹَس مین وال دَزان تہٕ بِچارٕ چھُ سُہ گژھان أچھ وَسَے گاشہِ رَسَے آسان تٔمِس پٮ۪ٹھ۔ تٔمِس چھِ ذِمہٕ دٲری، تٔمِس ہیٚکہِ نہٕ، یہِ چھُنہٕ کانٛہہ، تٔمِس پٮ۪ٹھ ہیٚکہِ نہٕ کانٛہہ رحمٕے کٔرِتھ۔ اگر کانٛہہ یہِ کَرِ نہٕ، تٔمِس خلاف وۄتھن سٲری۔ تیٚلہِ کٔمۍ وَنے ژےٚ خانٛدر کَرُن اگر نہٕ ژےٚ یہِ ذِمہٕ دٲری ہٮ۪کہٕ ہَکھ پوٗرٕ کٔرِتھ؟ اما جہادُک آو حُکُم۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کَرِ فضیلت بیان جہادٕچ۔ سۭتۍ ووٚنُن، جہاد کمن سا چھُ؟ مردن۔ یعنی یِم سٲری مرتب کمن چھِ؟ مردن۔ زنانو دوٚپ، او، ییٚتہِ تہِ نیوٗ مردوٕے سورُے۔ پٲغمبر تہِ مردٕے، ہُتہِ تہِ مردٕے، تہٕ وۄنۍ روزیو جہاد، یہِ تہِ مردٕے۔ انصارن ہٕنٛز اکھ زنان ٲس اسما، سۄ ؤژھ تہٕ گٔے پیغمبرس۔ حالانکہ یہِ چھِنہٕ تٔمۍ سٕنٛدۍ لفظ کینٛہہ، بہٕ کرٕ یِم پنٕنۍ پٲٹھۍ۔ یا رسول اللہ، ییٚتہِ چھا مردٕے یٲتۍ سٲری؟ فلٲنۍ تہِ مردس، فلٲنۍ تہِ مردس، فلٲنۍ تہِ مردس۔ أسۍ چھِنا تیٚلہِ ییٚتہِ، أسۍ چھا پٔزۍ پٲٹھۍ جٲہلیت حساب دکہٕ زدے تیٚلہِ؟ أسۍ چھا مظلوٗمٕے تیٚلہِ؟ اَسہِ چھُنہ کِہیٖنۍ۔ اکھ نیران یِم جہادس، یِن نہٕ رٮ۪تہٕ وادن گرٕ کِہیٖنۍ۔ اَسہِ چھُ بِہُن گرِ، خبر وۄنۍ بدن واتیا کِنہٕ نفرٕے واتہِ۔ یہِ چھُ اکھ، ییٚلہِ انتظار انسان روزِ، چھنہٕ پتہ اورٕ کیٛاہ یی۔ یہِ میون خاندار واپس یِیا، یہِ میون بوے واپس یِیا، یہِ میون مول واپس یِیا، کِنہٕ پگاہ دپن، سُہ ہسا گوٚو گۄڈٕنِکے دۄہ شہیٖد تہٕ سُہ کوٚرُکھ دفن تورے۔ أسۍ وٕچھو نہٕ بدن کِنہٕ بدن یی۔ مردن ہٕنٛدِ خٲطرٕ رَنُن، مردن خٲطرٕ تیار کرُن، گرٕ یِمن چھلُن چھکُن، اَتھ یِہِنٛدۍ بچہِ پالٕنۍ، یہِ گوٚو اَسہِ۔